گژھان کِہیٖنۍ، گۄڈٕ بوٗزِو کَتھ اَکھ، یہِ چھُ مےٚ اِمپاٹَنٛٹ۔ ہیلو، افروز صٲب، السلام علیکم۔ پیشَن احمد شاید کِہیٖنۍ۔ فیاض سکارپیو چھُس۔ آ، لائسر رفیع آباد حلقہ ڈُنڈُس یِوان فیاض احمد ڈپٹی سرپنچ۔ آ، فیاض سکارپیو آسان ہے۔ آ، ٹھیٖک پٲٹھۍ چھُکھ، اَصٕل پٲٹھۍ، صحت چھا ٹھیٖک؟ آ، ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ، گَرِ چھِو سٲری ٹھیٖک؟ آ، ژٕ وَن تہٕ مےٚ اَکھ کَتھ، یہِ ٹیٖم کیٛازِ چھُنہٕ یور تُہۍ سوزان یہِ رفیع آباد لاسَر گِنٛدنہِ؟ نہ، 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 یوت کٔرِو کٲم۔ یوت کٔرِو کٲم، یَتھ سوٗزِو یور ٹیٖم صُبحَس، سوٗزِو تُہۍ ٹیٖم یور گِنٛدنہِ، کٔرِو ییٚتہِ شِرکت۔ وۄنۍ چھُ فیاض صٲبَن چھُ ٹورنامنٹ کھولمُت، ییٚتہِ کٔرِو شِرکت یَتھ ٹیٖمَس منٛز وٕنکیٚنَس۔ آ، کیٛازِ یَتھ ضروٗری، کیٛازِ یَتھ چھُ وٕنکیٚس مےٚ پَنُن ٹورنامنٹ کھولمُت۔ کرٛالگُنٛڈ بغٲر چھَنہٕ مَزَے کانٛہہ، یور سوٗزِو صرف ٹیٖم، کیٛازِ بہٕ ہسا چھُس وٕنکیٚس ییٚتی، تَوَے چھُس وَنان بہٕ۔ آ، ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ، ژٕ چھُکھ پانہٕ ٹھیٖک؟ پوسٹِنٛگ ما چھِ کَرٕنۍ، پوسٹِنٛگ ما چھِ کَرٕنۍ کُنہِ جایہِ؟ ییٚلہِ پوسٹِنٛگ آسہِ کَرٕنۍ، مےٚ کٔرۍ زِ تہٕ بہٕ کَرٕ، یہِ کَرٕ بہٕ میٛٲنۍ پوسٹِنٛگ کَرناوٕنۍ۔ بہٕ ترٛاوٕ 10 مِنٹ پَنُن، سُے کھال، 10 مِنٹ۔ ژٕ کھول۔ بیٚیہِ گَرِ چھُ سٲری ٹھیٖک؟ آ، یہِ مِسِز چھا ٹھیٖک؟ مِسِز چھا ٹھیٖک؟ ژٕ کٔرۍ زِ کٲم، ژٕ مہربٲنی کٔرِتھ سوٗزِ ٹیٖم یور، أسۍ کَرناوو یہِ شِرکت، ییٚتہِ گژھِ میچ ضروٗری گژھُن۔ کانٛہہ تہِ چیٖز آسہِ ضوٚرَتھ، مےٚ سۭتۍ کَرُن رٲبطہٕ، سُہ گٔے میٛٲنۍ کٲم۔ اَدٕ کیٛاہ، اوکے، اوکے، اوکے۔